وبركاته۔ وعليكم السلام ورحمة الله وبركاته۔ فجزاكم الله أحسن الجزاء۔ عنوان چھُ تۄہہِ پتہ، اغسلوا وجوهكم بماء أعينكم۔ پنُن بُتھ چھٔلِو أچھ وادِ سۭتۍ۔ پیٚوا یاد؟ چھُنہ ہفتس گژھان مٔشِتھ، پتہٕ چھُ بیٚیہِ پٮ۪وان یاد کرُن۔ اغسلوا وجوهكم، پنُن بُتھ چھٔلِو، بماء أعينكم، پننٮ۪ن چشمن ہٕنٛدِ اوٚشہِ سۭتۍ۔ أچھ وادِ سۭتۍ چھٔلِو پنُن بُتھ۔ تہٕ اتھ متعلق کٔرۍ اَسہِ کینٛہہ خۄطبات پتھ کُن تہٕ از تہِ کرو أتھۍ پٮ۪ٹھ کتھ انشاءاللہ الرحمن، تاکہِ أسۍ واتو دوٚیمِس پڑاوس پٮ۪ٹھ، ییٚتٮ۪تھ أسۍ وَن، یہِ حظ یہِ بیٛاکھ اکھ پڑاو یی، اغسلوا لسانكم بذكر الله، چھُ دوٚیِم پڑاو۔ پنٕنۍ زٮ۪و چھٔلِو بذکرِ ذاتِ پاکِ حضرتِ اللہ۔ وُنہِ چھِ أسۍ بُتھسٕے پٮ۪ٹھ کران کتھ۔ حدیث مبارک چھُ ڈائریکٹ موضوعس کُن۔ بروایت سیدنا حضرت ابو ہریرہ فرماوان، أسۍ چھِ تشریف فرما اکہِ دۄہ دربارِ رسالتس اندر صلی اللہ علیہ وسلم، حضور صلی اللہ علیہ وسلم فرمو، کیا؟ من يأخذ عني هؤلاء الكلمات فيعمل بهن أو يعلم من يعمل بهن۔ اگر پانہٕ عمل کرِ تہٕ تہِ تہِ چھُس جان، اگر نہٕ پانہٕ کرِ، بیٚیِس ونہِ، بیٛاکھ کرِ اتھ پٮ۪ٹھ عمل، تہِ تہِ چھُ جان۔ تہِ کٔمۍ فرمو؟ حضرت نبی کریم صلی اللہ علیہ وسلم۔ بہٕ دِمو تۄہہِ پانٛژھ چیٖز، پانٛژھ کتھٕ۔ وُنہِ ووٚنُکھ نہٕ پانٛژھ کتھٕ، بلکہِ فرمو، بہٕ وَنو کینٛہہ کلمات تۄہہِ، بہٕ وَنو تۄہہِ کینٛہہ کتھٕ، یِم اگر تُہۍ اپنٲیِو، یہِ چھُ تُہنٛدِ خٲطرٕ بہتر۔ ییٚمِس تُہۍ ؤنِو، پتہٕ اگر سُہ عمل کرِ، تٔمۍ سٕنٛدِ خٲطرٕ تہِ چھُ بہتر۔ فرماوان، قلت أنا يا رسول الله۔ مےٚ کوٚرمَس عرض، ٹاٹھہِ نبی، بہٕ چھُس نا کھڑا ییٚتہِ، ؤنِو، فرمٲیِو، کیٛاہ کلمات چھِ، کیٛاہ نصیحت چھِ سانہِ باپتھ؟ فرماو، فأخذ بيدي، تاجدارو کٔر مےٚ دستِ مبارکس تھپھ۔ تُلوس تھوٚد تہٕ درٛاے۔ لٔگۍ وننہِ۔ کیٛاہ؟ فأخذ بيدي فعد خمسا۔ پانٛژھ چیٖز گِننٲے، پانٛژھ چیٖز گٔنٛزرٲے حضرت رسول رحمت صلی اللہ علیہ وسلم۔ تتھ منٛز چھُ گۄڈٕنیُک اکھ۔ فقال اتق المحارم تكن أعبد الناس۔ اے ابو ہریرہ رضی اللہ عنہ، میانیو صحابو، میانیو یارو، بوٗزِو سا، گۄڈٕنِچ کتھ چھو یِمن اتھ منٛز، یۄس بہٕ یہِ کتھ تۄہہِ ونو، تتھ منٛز چھِ گۄڈٕنِچ کتھ یہِ، اتق المحارم تكن أعبد الناس۔ غٲر محرمن کُن وُچھُن، یہِ کٔرِو سا بنٛد۔ یہِ کٔرِو بنٛد۔ کٲشِر پٲٹھۍ، چشمن ترٛٲیِو پردٕ، چشمہٕ تھٲیِو جُکٲیِتھ، چشمہٕ تھٲیِو ٹھنٛڈ، چشمہٕ تھٲیِو جُکٲیِتھ بۄن کُنتھ۔ ییٚلہِ پکان ٲسِو، چشمہٕ ٲسِو بۄن کُن تھاوان۔ اتق المحارم۔ تہِ کیٛاہ مطلب گوٚو؟ کرو سا کٲشِر پٲٹھۍ ترجمہٕ؟ کٲنٛسہِ زبٲنۍ؟ علمدار سٕنٛز زبٲنۍ۔ رحمت اللہ۔ دوٚپُن، حرام ناٹن بیٚیہِ نکھٕ وتس، لاریوس تیُتھ یُتھ مۄکرِ سوٗن۔ غلط کٲم کرٕنۍ۔ چشم ناپاک تھاوٕنۍ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، اتق المحارم، گۄڈٕنِچ کتھ چھِ چشم تھاو پاک۔ پتہٕ کیٛاہ؟ شیٖر خوار لوٚگُم آدمی رتس، وۄنۍ پیوم ژتس درٛگہِ وِزِ نوٗن۔ یہِ چھُ اتھ أکِس حدیث مبارک أکِس جُزس شرح، علمدار شرح۔ أعبد الناس، ژٕ روزکھ لُکن منٛز بڑٕ عزت دار۔ لُکن منٛز روزکھ عزت دار۔ کٲنٛسہِ ہُنٛد بنی گژھُن، کٲنٛسہِ ہٕنٛدِس کِچنس منٛز بِہِتھ، کٲنٛسہِ ہٕنٛدِس کمرس منٛز بِہِتھ، کٲنٛسہِ ہٕنٛزِ حویلی منٛز بِہِتھ، ییٚلہِ کیٛاہ آسہِ؟ چھے گۄڈٕنِچ کتھ۔ دوٚیِم، وارض بما قسم الله لك تكن أغنى الناس۔ بیٚیہِ ٲسۍ نہٕ گِلہٕ شِکوٕ کران پروردگار سٕنٛدِس بٲگراونس پٮ۪ٹھ کینٛہہ۔ مےٚ چھُ دیُتمُت کمٕے، بہٕ روٗدُس غریٖب، بہٕ روٗدُس پریشان، مےٚ چھُ پٮ۪وان موٚزوٗرۍ کرٕنۍ، مےٚ چھُ نہ۔ وارض بما قسم الله، اللہ تعالیٰ سٕنٛدِس بٲگرٲومٕتِس پٮ۪ٹھ ٲسۍ روزان رٲضی۔ یہِ تٔمۍ ژےٚ عطا کوٚرنَے، تَتھ منٛز کٔرۍزِ شُکرانہٕ۔ تَتھ پھِرزِ نہٕ روے، یہِ ژےٚ تٔمۍ دیُتُے، تَتھ منٛز کر شُکرانہٕ۔ بہٕ وَنو کَتھ ییٚتٮ۪تھ۔ یہِ چھُ اہلِ علمن ہُنٛد قول، بلکہِ اہلِ علمن ہُنٛد، یُس زن اہلِ معرفت یِم لُکھ چھِ، تِم چھِ وَنان، دَپان، ییٚمِس یَتھ گَرَس منٛز ترٛٮ۪ن ٹایمَن ہُنٛد حلال کھٮ۪ن پَکاونہٕ آسہِ یِوان۔ کٔژَن ٹایمَن؟ ترٛٮ۪ن ٹایمَن۔ صبح، دُپہر، شام۔ بلکہِ دۄنٕے ٹایمَن ہُنٛد حلال رِزق اگر کم، یہِ حظ یہِ پَکاونہٕ یی۔ بیٚیہِ بۄچھِ ہوٚت آسہِ نہٕ فاقے نیران اَمہِ گرٕ منٛز، کینٛہہ۔ حاجت مند آسہِ نہٕ ژھوٚرُے نیران، کینٛہہ۔ شُرٮ۪ن آسہِ تعلیٖم یِنہٕ دِوان، شُرٮ۪ن آسہِ اَصٕل پٲٹھۍ یِوان تعلیٖم دِنہٕ۔ أمِس نفرس ہیوٗ، أمِس گرٕ وٲلِس ہیوٗ آبادٕے چھُنہٕ۔ یتھ گرس منٛز حلال رِزق یی کھٮ۪نہٕ تہٕ چٮ۪نہٕ، حاجت مندس یی حاجت کڑنہٕ، بۄچھِ تہِ یی کھیٛاونہٕ تہٕ شُرٮ۪ن یی اصل تعلیٖم، أمِس ہیوٗ آباد چھُنہٕ دُنیاہس منٛز کانٛہہ۔ أسۍ چھِ امبانیَس سۭتۍ مان مان کران۔ جوان چھِنہ اَمی آیہِ سونٛچان، ہے، بہٕ چھُس بے روزگار، بہٕ چھُس پریشان، مےٚ چھُ پٮ۪وان ہُہ کرُن، مےٚ چھُنہٕ یہِ، مےٚ چھُنہٕ یہِ۔ نہیں، بلکہِ فرماوان رسول کریم صلی اللہ علیہ وسلم، فرماوان، "وارض بما قسم الله لك"۔ یہِ ژےٚ اللہ تعالیٰ ہن نصیٖبس منٛز لیوٚکھنَے، تَتھ پٮ۪ٹھ کر شُکران، تَتھ پٮ۪ٹھ روز رٲضی۔ تَمہِ سۭتۍ کیٛاہ گژھِ ژےٚ؟ تكن أغنى الناس۔ ژٕ کیٛاہ سا بنکھ ابدی آباد، ژٕ بنکھ غنی دُنیہکٮ۪ن لُکن منٛز۔ کٔژ کتھ گٔے؟ زٕ کتھ۔ کٲشِر پٲٹھۍ کرو سا شرح۔ علمدار فرماوان۔ دوٚپُن، بیٖس نظر کرِ نہٕ ہنے، آسہِ نہٕ دَن ڈیٖشِتھ برٛمان۔ آسہِ نہٕ دَن ڈیٖشِتھ۔ کٲنٛسہِ وٕچھ بنگلہ، بس گژھِ نہٕ ژےٚ، ہے، مےٚ چھُ بنگلہٕ، مےٚ چھُ یی۔ کٲنٛسہِ وٕچھ گٲڑۍ، مےٚ چھُ یی۔ کٲنٛسہِ وٕچھ کانٛہہ چیٖز تہٕ مےٚ چھُ یی۔ ہے؟ آسہِ نہٕ دَن ڈیٖشِتھ برٛمان، وارٕ یوٚد پککھ شرع زانے، سُے دٔپۍ زِ مُسلمان۔ سُہ گوٚو پختہٕ مومِن، ییٚمۍ خۄداے سٕنٛدِس دِتمٕتِس پٮ۪ٹھ شُکرانہٕ۔ اللہ اکبر۔ کٔژ چیٖز گٔے؟ زٕ چیٖز، زٕ چیٖز۔ فرماوان حضرت علمدار رحمت اللہ علیہ، دوٚپُن، دَے لیوٚکھُے لانہِ گرے، تہِ کینٛژھا چھۄنہِ تہٕ ژرِ مو۔ پتہٕ کیٛاہ؟ ڈٮ۪کہٕ گٔہکھ کنہِ کھنٛگرے، ڈٮ۪کہٕ چھۄنہِ تہٕ ہُرِ ژرِ مو۔ اگر ژٕ راتس دۄہس جکھکھ، أسۍ چھِ فان کران پننِس پانس، نہ دۄہ کُنہِ، نہ راتھ کُنہِ، کماوان آسان۔ ہے، ییٖتِس کالس کرٕ بہٕ کٲم، ییٖتِس کالس مسجد منٛز بیٚہمہٕ، ییٖتِس کالس بہٕ سبحان اللہ، الحمدللہ پرٕ، ییٖتِس کالس دِمہٕ بہٕ ہُتٮ۪تھ، یہِ حظ یہِ، کامہِ گٲنٛٹہٕ دِمہٕ زٔمیٖنس پٮ۪ٹھ کٔرِتھ، ییٖتِس کالس چھکہٕ بہٕ دوا۔ ژےٚ چھُے ذہن خراب گوٚمُت پنُن، ژےٚ چھُے نہٕ توکل تس پٮ۪ٹھ برابر کِہیٖنۍ۔ ومن یتوکل علی اللہ فہو حسبہ۔ ییٚمۍ خۄدایس پٮ۪ٹھ توکل کوٚر، تٔمۍ سٕنٛدِ خٲطرٕ چھُ کٲفی ذاتِ پاکِ حضرت۔ یہِ چٲنِس نصیٖبس منٛز آسہِ، تہِ گژھی نہٕ، تہِ نی نہٕ کانٛہہ، تہِ واتہِ ژےٚ نِش۔ چاہے ژٕ کم محنت کر تہٕ وۄنۍ یا اللہ تعالیٰ سوزی تہِ برابر۔ یہِ نہٕ چٲنِس نصیٖبس منٛز آسہِ۔ ڈٮ۪کہٕ تہِ اگر گٔہکھ کنٮ۪ن پٮ۪ٹھ، راتس دۄہس کُس نہٕ یہِ حاصل۔ فرماوان حضرت رسول صلی اللہ علیہ وسلم۔ زٕ چیٖز اوس تَتھ۔ اللہ تعالیٰ سٕنٛدِس دِتمِس پٮ۪ٹھ روزِ رٲضۍ۔ ترٛیٚیِم چیٖز، وَأَحْسِنْ إِلَىٰ جَارِكَ تَكُنْ مُؤْمِنًا۔ اللہ اکبر۔ ہمسایس سۭتۍ ہا کٔرۍزِ رُت سلوٗک۔ ہمسایس سۭتۍ کٔرۍزِ، ییٚلہِ ہمسایس سۭتۍ ژٕ رُت سلوٗک کرکھ، مومنِ کٲمل۔ مومنِ کٲمل بنکھ۔ مُجرِم کٲمِل بَنَکھ اگر ہمسایَس سۭتۍ ژےٚ رُت سلوٗک کوٚرُتھ۔ ہمسایَس سۭتۍ رُت سلوٗک کَرُن کیٛاہ گوٚو؟ راتھ اوسُس بہٕ، چوٗنٛکہِ أکِس دۄن دۄہَن اوس بہٕ تھوڑا ناٹھیٖکی پٮ۪ٹھ، بہٕ اوسُس گَرِ، اَکہِ دۄہ سوشل میٖڈیاہَس پٮ۪ٹھ نظر، أکۍ دوستَن ٲس ویٖڈیو کِلِپ سوٗزمُت مےٚ واٹس ایپَس۔ مےٚ ییٚلہِ کھُلوو تہٕ اَتہِ چھُ یہِ حظ یہِ کٔشیٖرِ ہُنٛدُے اَکھ نفر، یہِ چھُ فارِنَس منٛز کَتہِ تام، نیوٗ زِلینٛڈَس منٛز چھا کَتہِ تام چھا۔ تَمہِ دۄہ دوٚپُن، مےٚ ہسا آو اَکھ، سُہ چھُ ڈاکٹر۔ دوٚپُن، مےٚ ہسا آو اَکھ کَمہِ تام فارِن مُلکُک، أمۍ چھُ لٔڑکَن اَکھ أتھۍ بٮ۪مار۔ أمِس کوٚر مےٚ ٹرٛیٖٹمٮ۪نٛٹ وغیرہ شغیرہ تہٕ یہِ گوٚو ٹھیٖک۔ تہٕ أمِس گوٚو مےٚ سۭتۍ سَکھ۔ أتھۍ منٛز گٔے دوستی اَسہِ پانہٕ ؤنۍ 10-20 دۄہ رٮ۪تھ۔ اَکہِ دۄہ دوٚپ أمۍ، ژٕ یہِ سون، یہِ ہسا یہِ، أسۍ چٮ۪مو کُنہِ جایہِ ہوٹلَس پٮ۪ٹھ چاے کَپ واے کَپ، ژےٚ سۭتۍ یِوان برادٔری دربارا کَرُن۔ مےٚ تہِ ٲس چھُٹی اَکہِ دۄہ، دوٚپُن، بہٕ گوس۔ وۄنۍ چیوٚو چاے کَپ واے کَپ اَسہِ۔ یہِ چھُم نصیٖحت خٲطرٕ وَنان۔ یہِ چھُم نہٕ بدل کانٛہہ دٔلیٖل وَنٕنۍ کینٛہہ، مےٚ کیٛاہ وٕچھ۔ تہٕ دوٚپُن، یہِ حظ یہِ، أمِس حظ ووٚن أمۍ، دوٚپُن، بہٕ حظ چھُس فلٲنۍ جایہِ روزان، فلٲنۍ مُلکَس منٛز۔ مےٚ چھُنہٕ تَمہِ مُلکُک ناو یاد وٕنکٮ۪ن کینٛہہ، کیٛاہ ووٚن تٔمۍ۔ تہٕ یہِ حظ یہِ، دوٚپُن، یِم حظ سٲنۍ آبا و اجداد چھِ، تۄہہِ چھا مےٚ کُن توجہ؟ دوٚپُن، آبا و اجداد یِم سٲنۍ بٕڈِ بَب چھِ، تِم حظ ٲسۍ کٕنان، أسۍ چھِ گٲوٕ رَچھان گَرِ۔ کٲشِرۍ پٲٹھۍ چھِ أسۍ گَرِ گوٗرۍ۔ أسۍ کیٛاہ چھِ وَنان یِمَن؟ یِم چھِ انگریز۔ دوٚپُن، أسۍ ٲسۍ گَرِ گٲو رَچھان، پَتہٕ چھِ دۄد کٕنان۔ پَتہٕ کیٛاہ گُزارا اوس؟ شُکُر۔ Thanks a lot to God. اللہ تعالیٰ ہَس کُن چھُ شُکُر، اَسہِ چھُ پَکان۔ أسۍ چھِنہٕ تیٖتۍ ہاے فاے گَرِ کینٛہہ، تہٕ مگر گَرِکۍ چھِ وٕنکٮ۪ن تہِ یہِ حظ یہِ کَران۔ دوٚپُن، گَرِ کُس چھُ تِم چَلاوان؟ دوٚپُن، بوے چھُ چَلاوان۔ تٔمۍ کیٛاہ کوٚرمُت؟ دوٚپُن، تٔمۍ چھُ کوٚرمُت کیٛاہ تام ایم ٹیک کِنہٕ کیٛاہ تام چھُ تَتہِ کوٚرمُت۔ سُہ چھُ گٲو رَچھان تہٕ سُے دۄد کٕنان۔ ییٚتہِ اگر اَسہِ ایم ٹیک آسہِ کٲنٛسہِ کوٚرمُت، تٔمِس چھُ آسان مٮ۪ن تیٖژ، سُہ چھُ دَپان، بہٕ چھُس کۄس تام ترٛٹھٕے۔ مےٚ دیٖزیو معٲفی وَننَس منٛز جوان۔ سُہ حظ رَچھان گٲو تہٕ دۄد کٕنان۔ اچھا، ٹھیٖک گوٚو۔ اچھا، اَتھ پٮ۪ٹھ کیٛاہ گُزارٕ آسہِ؟ دۄدَس 10 کِلوٗ، 20 کِلوٗ، 30 کِلوٗ، اَتھ پٮ۪ٹھ کیٛاہ؟ پَنُن گُزارٕ چھُ چَلان، اَسہِ چھُنہٕ باقٕے چیٖز ضوٚرَتھ۔ یُس خۄدایَن سوٗزمُت چھُ۔ اچھا، آبا وابا چھُوا ترٛاوان؟ کٲشُر آبا وابا چھُوا ترٛاوان؟ تہِ کیٛاہ گوٚو؟ اَمہِ سۭتۍ کیٛاہ گژھِ؟ تہٕ اگر أسۍ آب ترٛاوو، بہٕ چھُس کران یورٕ پران وٕنکٮ۪ن، بہٕ ییٚلہِ واپس گژھٕ، أسۍ ہُرراوو تَتھ، گٲوٕ زٕ ژور ہُرراوو وۄنۍ تَتھ أسۍ، تہٕ أسۍ رَچھو، تاکہِ بیٚیہِ تہِ کرو أسۍ تھوڑا بہت اَتھ اَپ گرٛیڈ کرو۔ اچھا، سُہ پَتہٕ آبا وابا چھُوا تُہۍ ترٛاوان اَتہِ؟ دوٚپُس، ہا؟ تٔمۍ کوٚر پنٕنۍ پٲٹھۍ استغفر اللہ۔ چھِ آب۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ یۄس اَسہِ یِنہٕ واجیٚنۍ جنریشن چھِ، اگر أسۍ آب ترٛاوو دۄدَس، یۄس اَسہِ سٲنۍ یِنہٕ واجیٚنۍ جنریشن چھِ، یِم چھِ اکثر چٮ۪وان دۄد کم، لۄکٕٹۍ شُرۍ۔ یِم روزن نہٕ اصل صحت مند۔ ییٚلہِ أسۍ یِمن پیور دۄد دِمو، یِم روزن صحت مند، یِمن ہُنٛد دٮ۪ماغ روزِ صحت مند، یِہُنٛد جسم روزِ صحت مند۔ پگاہ ہٮ۪کن یِم قومس وفا کٔرِتھ۔ یہِ کُس چھُ وَنان؟ یہِ چھُ وَنان انگریز۔ انگریز۔ مُسلمانس۔ دوٚپمَس، ہے، اگر أمِس پننہِ کٔشیٖرِ چھُ أنٛدٕرۍ کِنۍ وَنان، یہِ چھُ وَنان اَسہِ دٔلیٖل وَنان۔ اگر بہٕ وَنو تۄہہِ کٔشیٖرِ منٛز کۭتیٛاہ چھِ دۄدَس آب رَلاوان، پَتہٕ سونٛچان کیٛاہ؟ اَکھ گژھِ مےٚ پَنُن پان پَکُن، پَنُن گَرٕ پَکُن، پَنٕنۍ پراپرٹی بَنٕنۍ، بیٚیہِ گژھن شُرۍ وُرۍ پَرٕنۍ۔ باقٕے آب ترٛاوو، اَتھ زَہر ترٛاوو سا، مَرِ یُس مَرِ تہٕ سُہ۔ یہِ چھا صحیح؟ نہ، میٛانہِ کَنہِ چھُنہٕ پَتہ کانٛہہ۔ اوترٕ اوس مولوی صٲب اکھ واز پران، نہ، بیٚیہِ مُلکُک، پاکستان، دوٚپُن، یہِ حظ یہِ، مےٚ ہسا آو اکھ مُسلمان اکھ چاینُک، دوٚپُن، ہے، ژٕ کیٛاہ چھُکھ ییٚتہِ پران یِمن؟ ژےٚ گٔے 25 ؤری، 25 مر پران واز، لُکھ، یِم چھِ تِتھی۔ دوٚپُس، ژٕ یہِ واز پرنہِ ہور، چاینا۔ ییٚتہِ نہٕ نہ مِلاوٹ چھِ، ییٚتہِ نہٕ نہ اَپُز چھُ۔ ژٕ چھُکھ وُنہِ وَنان مُسلمانَن اَپزُے مہٕ ؤنِو۔ ژٕ چھُکھ وُنہِ وَنان مُسلمانَن دۄدَس منٛز رَلٲیِو آب۔ ژٕ چھُکھ وُنہِ وَنان سوداہَس منٛز کٔرِو یہِ حظ یہِ ساز وٲزی کینٛہہ۔ کھوٚٹ سودا مہٕ کٕنِو درٛۄگہِ مۄلہٕ کینٛہہ۔ تُہۍ چھِو اِسلامہٕ وٲلۍ ییٚتہِ، مُسلمانٕے یٲتۍ۔ اَپزِس منٛز چھِو نمبر 1، مِلاوٹَس منٛز چھِو نمبر 1۔ یہِ چھا پوٚز کَتھ کِنہٕ نہ؟ أسۍ چھِ وُنہِ تی وَنان۔ سون کریکٹر تہٕ سون کردار کر بنہِ سُہ کردار یُس ہُمو روٚٹ غٲرو؟ قرآن آو اَسہِ پٮ۪ٹھ، حدیث آو اَسہِ پٮ۪ٹھ، خدایَن سوٗز رسول خدا اَسہِ پٮ۪ٹھ صلی اللہ علیہ وسلم، لیکن ہم کیا ہیں؟ أسۍ چھِ وُنہِ تِمے 1400 وُہٕرۍ پرٛٲنۍ جٲہِل، پرٛٲنۍ جٲہِل، تِمے جٲہِل۔ سۄ جہالت ژٔج نہٕ اَسہِ مُسلمانن منٛز کینٛہہ۔ جہالت کوٹھ کوٹھ بھری ہوئی ہے ہمارے جسم میں۔ سٲنۍ ذہن چھِ تِتھی۔ أسۍ چھِنہٕ سونٛچان، اگر بہٕ کانٛہہ تیُتھ کٲم کرٕ، ییٚمہِ سۭتۍ میٲنِس ہمسایہِ بچس تکلیف واتہِ۔ مےٚ ؤنِو ٹاٹھیا، کٔشیٖرِ منٛز کُس چرس کٕنان؟ مُسلمان۔ کانٛہہ ہیوٚنٛد چھا کٕنان؟ نہ۔ شراب کُس کٕنان؟ مُسلمان۔ بنٛد کٔرِو۔ سُہ چھُ پتہٕ دوٚیِم سوال۔ أسی چھِ یِم سارے کامہِ کران اور أسی چھِ دم دِوان، أسۍ چھِ جنتی۔ أسی چھِ دم دِوان، أسۍ چھِ عاشقانِ رسول صلی اللہ علیہ وسلم۔ اور خیالٕے چھُنہٕ، مولوی صٲبَس چھُنہٕ خیالٕے، اگر بہٕ یہِ چرس کٕنان چھُس، اگر بہٕ یہِ شراب کٕنان چھُس، اَمہِ سۭتۍ ما چھُ میٲنِس ہمسایَس تکلیف واتان؟ انگریز کیٛاہ وَنان؟ دوٚپُن، اگر بہٕ دۄدَس آب رَلاوٕ، أسۍ چھِ آبَس رَلاوان دۄد۔ تی، اَسہِ چھُنہ تی نیران۔ ہے، آز یہِ، اگر دۄدَس آب رَلاوٕ، میٲنۍ یِنہٕ واجٮ۪ن جنریشن روزِ کمزور۔ تِم کرن نہٕ پتہٕ اصل کٲم پننہِ مُلکہٕ خٲطرٕ۔ تِم کون سونٛچان؟ بیٚیہِ سُنٛد سونٛچان گۄڈٕ، بیٚیہِ ہمسایہِ سُنٛد سونٛچان، ہمسایہِ سٕنٛدِس بچہِ سُنٛد سونٛچان، پتہٕ سونٛچان پنُن فٲیدٕ۔ اَسہِ یِیا فٲیدٕ یہِ دۄد کٕننس منٛز کِنہٕ؟ أسۍ کون فٲیدٕ سونٛچان؟ بہٕ، میون عیال، میٲنۍ پراپرٹی، میون جاداد۔ یہِ چھُ کردار، تِمن چھُ کردار اصل۔ اگرچہِ تِم یہوٗد چھِ، اگر تِم نصارا چھِ، تِمن چھُ یہِ کریکٹر اصل۔ یہِ کریکٹر گوٚژھ اَسہِ منٛز یُن۔ 1400 ؤرین منٛز گٔژھۍ آسٕنۍ أسۍ کنکریٹ مُسلمان بنیمٕتۍ، سالِڈ مُسلمان بنیمٕتۍ۔ ہم جاہل کے جاہل، گنوار کے گنوار ہی رہ گئے۔ توے فرموو علامہ اقبال رحمۃ اللہ علیہ، دوٚپُن، رہ گئی رسمِ اذاں، روحِ بلالی نہ رہی۔ أسۍ چھِ رسمس منٛز۔ پگاہ جمعہ پرنہِ گژھان۔ حٲصِل کیٛاہ گوٚو؟ یہِ چھَنہٕ پَیی۔ فرمان حضرت نبی کریم۔ صلی اللہ علیہ وسلم۔ وَأَحْسِنْ إِلَىٰ جَارِكَ، پننِس ہمسایس سۭتۍ کر رُت سلوٗک۔ یہِ چھُ ترٛیٚیِم حُکم، حُکمِ حضرت رسول عربی۔ تَکُن مُؤْمِنًا، ایٖمانِ کٲمِل گژھی حٲصِل اگر ژٕ پننِس ہمسایس سۭتۍ کیٛاہ کرکھ؟ رُت سلوٗک، رُت سلوٗک۔ فرماوان حضرت علمدارِ کشمیر، کٲشِر پٲٹھۍ کروس نا شرح، حدیثس کرو کٲشِر پٲٹھۍ شرح۔ دوٚپُن، پانس مۄل یُس کرِ نہٕ ہارے، سۭتۍ بیٚیِس کرِ نہٕ مان مان۔ سوٚدرس زن دوٚر زن ترٛٲوِتھ سۄ زن گارے، راتس دۄہس واری پان۔ پرتہٕ پان یُس سٔدرس تارے، سُے ہا دٔپۍ زِ لالہٕ مُسلمان، سُے ہا دٔپۍ زِ مالہِ مُسلمان۔ مُسلمان گوٚو سُہ یُس پانس سۭتۍ بیٚیِس تہِ پانس سۭتۍ پکناوِ، رُت سلوٗک کرِ، اصل سلوٗک کرِ، پانس پننہِ خٲطرٕ سونٛچہِ نہٕ کینٛہہ، بیٚیہِ سٕنٛدِ خٲطرٕ سونٛچہِ نہٕ تہِ کینٛہہ، بلکہِ یہِ پننہِ خٲطرٕ تہِ ہمسایس خٲطرٕ۔ فرماوان ژوٗرِم چیٖز حضرت رسول کریم صلی اللہ علیہ وسلم، وَأَحِبَّ لِلنَّاسِ مَا تُحِبُّ لِنَفْسِكَ۔ مُسلمانا، تی ٲسۍ پسند کران ہمسایس، پننِس مُسلمان بٲیِس خٲطرٕ، یہِ ژٕ پننہِ نفسہٕ خٲطرٕ پسند آسکھ کران۔ أسۍ کیٛاہ وَنو؟ بایہِ آباد آس، مگر مےٚ بوز۔ اَسہِ مُسلمانن چھا یہِ کریکٹر، چھا یہِ کردار؟ أسۍ تُلو کتھ کٲنٛسہِ ہمسایہِ کورِ ہٕنٛز، تَلہ ییٚمِس یہِ کوٗر گٔمٕژ بالغ، تَلہ یہِ والُن نکھٕ۔ بحیثیت مٔنٛزِم یور بنُن۔ فرموو نبی کریم صلی اللہ علیہ وسلم۔ یُس دۄن دَرٮ۪ن پانہٕ ؤنۍ رِشتہٕ دی کٔرِتھ، کیٛاہ دی؟ یُس دۄن دَرٮ۪ن رِشتہٕ دی کٔرِتھ، لٔڑکَس تہٕ لٔڑکی رِشتہٕ دی کٔرِتھ، دۄن خاندانن پانہٕ ؤنۍ رلایہِ، فرماوان، یہِ 70 ؤرین عبادت کرنس ثواب چھُ، یہِ چھُ أمِس اَتھ رِشتہٕ جوڑنس ثواب۔ أسۍ چھِ دَپان، وَلہٕ گٔژھنَس روٗزِتھ أتی۔ بُدھ چھُس أتھۍ لایق۔ فِکِر تھٲیِو، فِکِر۔ مُسلمان گوٚو سُہ، ییٚمِس بیٚیہِ سٕنٛز فِکِر تہٕ پھیٚٹ آسہِ سیٖنَس منٛز۔ ہے، یہِ کر گژھِ، یہِ کوٗر کر وَسہِ نکھٕ؟ ہے، یہِ لٔڑکہٕ کر وَسہِ نکھٕ؟ ہے، یہِ بے اولاد، أمِس کر سوزِ اولاد پروردگار؟ ییٚلہِ ژٕ یِم چیٖز کرکھ، فرماو حضرت شہنشاہِ ولایت، بڑِ ؤنِو، بڑِ۔ کرم اللہ تعالیٰ وجہہ، دوٚپُن، ہے، ژٕ ٲسۍ لُکن دۄے خٲر کران، پانس پیٚیی نہٕ منٛگنُے زانٛہہ۔ سبحان اللہ۔ لُکن ہٕنٛدِ خٲطرٕ ٲسۍ منٛگ منٛگ کران، لُکن ہُنٛد ٲسۍ سونٛچان، ژےٚ پیٚیی نہٕ پانس متعلق زانٛہہ سونٛچنُے۔ ہے، ژٕ ٲسۍ لُکن ہٕنٛز آبٲدی ژھاران، ژےٚ کَرِ یہِ آباد ذاتِ پاکہِ حضرت۔ یہِ چھا کریکٹر؟ یِہوٚے چھُنہ کردار؟ کیٛاہ فرماوان؟ وَأَحِبَّ لِلنَّاسِ، لُکن سۭتۍ کر محبت۔ ما تحب لنفسک، یِتھ پٲٹھۍ ژٕ پننِس نفسس سۭتۍ محبت کران چھُکھ، یہِ ژٕ پانس پسند کران چھُکھ، تی ٲسۍ پننِس ہمسایہِ سٕنٛدِ خٲطرٕ پسند کران۔ پتہٕ آسہِ نبی، امہِ سۭتۍ کیٛاہ گژھِ؟ فرمووُن، تکن مسلما، ژٕ بنکھ پٔزۍ پٲٹھۍ مسلمان۔ ہاں، ژٕ بنکھ پٔزۍ پٲٹھۍ۔ سُے ہا دٔپۍ زِ مالہِ مسلمان، یُس پرتہٕ پان سوٚدرس تارِ، سُے دٔپۍ زِ مسلمان، ژٕ بنکھ پختہٕ مسلمان۔ پوٗنٛژِم چیٖز۔ حضرت ابو ہریرہ بیان فرماوان، ولا تکثر الضحک، فإن کثرۃ الضحک تمیت القلب۔ ہے، اسان نہ ٲسۍ نہٕ زیادٕ۔ کینٛہہ۔ یہِ چھُ پوٗنٛژِم نصیحت۔ اصلی ٲس مےٚ یِہوٚے کتھ کرٕنۍ تۄہہِ سۭتۍ۔ یِم پیٚیَم ہُم ژور اَمہِ موٗجوٗب وَنٕنۍ تاکہِ اوٚتَتھ واتہٕ۔ ہاں؟ فرمونس، ولا تکثر الضحک، اسان ٲسۍ نہٕ زیادٕ۔ تیٚلہِ کیٛاہ حض؟ فإن کثرۃ الضحک تمیت القلب، زیادٕ اسُن چھُ دِلس مردٕ کران۔ دِلس چھُ زیادٕ اسُن مردٕ کران۔ مردٕ کران۔ ییٚلہِ ژٕ زیادٕ اسان چھُکھ، ژٕ کتھ پٮ۪ٹھ چھُکھ اسان؟ ییٚمِس روٗز کوٗر أتی، ییٚمِس گوٚو نۄقصان، ییٚمِس موٗد خۄدا رٔچھِن مول، ییٚمِس موٗد ماے موج، یہِ گوٚو غٲر آباد، أمِس آو کانٛہہ سہلاب، أمِس آو کانٛہہ مُصیٖبت، ژٕ چھُکھ اَمہِ ساتہٕ خۄش گژھان۔ أتھۍ کوٚرُے منع محمد عربی۔ ہے، لُکہٕ ہٕنٛدِس پٮ۪ٹھ نہ ٲسۍ نہٕ خۄش گژھان، لُکن چھُ باسان، اَمہِ سۭتۍ گژھِ چون دِل مردٕ۔ یام ژٕ یہِ سونٛچکھ، فلٲنِس گوٚو نۄقصان، مےٚ چھِ ٹھنڈک پٮ۪وان سیٖنَس۔ یام ژٕ یہِ سونٛچکھ، أمِس گوٚو نۄقصان، یہِ گوٚو مے نۄقصان۔ یام ژٕ یہِ سونٛچکھ، أہٕنٛز کوٗر چھِ میٛٲنۍ کوٗر۔ یام ژٕ یہِ سونٛچکھ، أمِس گوٚژھ نہٕ تکلیٖف واتُن کینٛہہ۔ اللہ، خداوندِ کریم پھُلرایہِ ژےٚ تہِ تہٕ چٲنِس عیالَس۔ امام ترمذی کوٚر اتھ حدیثس روایت، بیٚیہِ امام احمد بن حنبل رحمۃ اللہ تعالیٰ علیہ، تِمو کٔر اتھ روایت اتھ حدیث مبارکس۔ یہِ چھا سہل؟ فرماوان، ییٚلہِ یِم آیات، یِم قرآنِ مجیدٕکۍ اسرارات تہٕ رموزات، ییٚلہِ کانٛہہ آیت اوس بوزان حضرت فاروق اعظم رضی اللہ عنہ، فرماوان، بِہِتھ ٲسۍ گژھان۔ کٲشِر پٲٹھۍ تَتھ وَنان کیٛاہ گژھُن؟ بِہِتھ گژھُن۔ یعنی تھوٚد ؤتھِتھ اگر فاروق اعظم رضی اللہ عنہ قرآنٕچ کانٛہہ آیت بوزِ ہا، حدیث مبارک بوزِ ہا، کٲنٛسہِ صحابہٕ صٲبَس نِش، یہِ اوس یکدم بیٚہان پتھر۔ فرماوان، اَمہِ پتہٕ کیٛاہ اوس کران؟ بے ہوش شدی، یہِ اوس بے ہوش گژھان۔ نِوان ٲسِس گرٕ، کینٛژن دۄہن اوس روزان در بستر۔ ہاں؟ صحابہٕ صٲب ٲسۍ خبرِ یِوان حضرت فاروق اعظمس رضی اللہ تعالیٰ عنہ۔ فرماوان، یوٗت اوس ودان فاروق اعظم، اغسلوا وجوہکم، پنُن بُتھ ٲسۍزیو چھلان أچھ وانہِ سۭتۍ۔ فاروق اعظم اوس یوٗت ودان، ییٚلہِ رویہِ مبارک اوس امہِ أچھِ سۭتۍ کرٛہُن گژھان۔ فرماوان، زٕ لٔکیٖر آسہٕ لگان۔ پتہٕ کیٛاہ اوس وَنان؟ دَپان اوس، کاش، اے کاش، عمر آسہِ ہا نہٕ ماجہِ زامتُے۔ کیٛاہ؟ اے کاش، عمر آسہِ ہا نہٕ ماجہِ زامتُے۔ توے فرمو علامہ اقبال رحمۃ اللہ فرمو، دوٚپُن، ز شام ما بیرون آور سحر را، بہ قرآن باز خوان اہل نظر را۔ اگر أسۍ قرآن تہِ پرو، حدیث تہِ پرو، لیکن سانٮ۪ن دِلن چھُنہٕ اثر گژھان کینٛہہ۔ أسۍ یِتھۍ چھِ تہٕ تِتھۍ۔ یہِ ہا گوٚژھ اہلِ نظر آسُن، ییٚمِس یہِ قرآن فِکرِ ترِ ہے۔ تو می‌دانی کہ سوزِ کرت تو دگرگوں کرد تقدیر عمر را۔ فاروق اعظمن بوٗز پننہِ بیٚنہِ نِش قرآن، سۄ ٲس مُسلمان گۄڈَے بنیمٕژ۔ مےٚ اوس از انتظامیہُک حُکُم یہِ، اَسہِ چھُ ییٚتہِ ژارِ شریٖفَس منٛز اکھ جوان سال، نوجوان، تٔمِس چھِ دۄشوٕے کِڈنی فیل وٕنکیٚنَس۔ کالنی منٛز تۄہہِ آسیو بوٗزمُت ساروٕے۔ یِمو کوٚر فٲصلہٕ کہِ از سۄمبراوو نہٕ أسۍ مسجد شریٖف کہِ حوالہٕ ہدیہِ نذرانہٕ کینٛہہ۔ از سا کرو أمِس جوانس أسۍ مٲلی معاونت۔ کرو سا انشاءاللہ؟ کرو سا؟ اللہ تعالیٰ دِیِن توفیق۔ تہٕ یہِ عزیٖز یی مےٚ تۄہہِ برونٛہہ کِنٮ۪تھ پنُن ہدیہِ نذرانہٕ تھٲیزیو کٔڑِتھ۔ انشاءاللہ رحمان أمِس جوانس کرو مدد۔ دٮ۪و اللہ تعالیٰ کرِ تٔمِس شفا۔ فرماوان حضرت عمر فاروقن کس نِش بوٗز قرآن؟ ییٚلہِ گۄڈٕ، ییٚلہِ درٛایو حضوٗرن نعوذ باللہ من ذالک شہیٖد کرنہِ، وتہِ کیٛاہ بوٗزُن؟ دوٚپُن، "ہتا، ژٕ کوٚت چھُکھ تور گژھان؟ ژےٚ چھے بیٚنہِ گرِ بنیومُت مُسلمان، ژٕ کیٛاہ؟" یہِ گوٚو پننِس بیمہٕ سُنٛد گرٕ۔ تتہِ وٕچھِن تِم أنٛدرٕ قرآن پران۔ ییٚلہِ قرآن پران بوٗزُن، أمِس گوٚو یُتھ اثر، یُتھ اثر، أمِس چھُ چشمو کِنۍ اوٚش وسان۔ ووت در خدمت رسول اکرم، بنیو مسلمان۔ ہاں، بنیو نا؟ ییٚلہِ بہٕ چھُس مقصد ونان، مسلمان ییٚلہِ بنیو، تہٕ ہمساے، دوس، احباب، اقارب، رشتہٕ دار، باقٕے چیٖز، پوٗرٕ مٲلی معاونت کٔرۍزیو۔ اللہ تعالیٰ کَرِ تُہُنٛد فٲیدٕ۔ دَپان، عاشق چھِ زِندٕ روزان لولُک قرآن پٔرۍ پٔرۍ۔ عاشق چھِ زِندٕ، ؤنِو، عاشق چھِ زِندٕ روزان لولُک قرآن پٔرۍ پٔرۍ۔ بے شک قاری عرفان تھاوان بیان کٔرۍ کٔرۍ۔ ییٚلہِ یِم قرآن بوزان تہٕ پران چھِ، اَمہِ سۭتۍ چھُ یِمن ہٕنٛدٮ۪ن دِلن کیٛاہ؟ خشیت الہی سۭتۍ چاک چاک سپدان۔ فرماوان قرآن مجید اورے۔ اللہ تعالیٰ فرماوان قرآن مجیدس منٛز اورے، بسم اللہ الرحمن الرحیم، لو انزلنا هذا القرآن على جبل لرأيته خاشعا من خشية الله۔ ریزٕ ریزٕ گژھان پہاڑ اگر بہٕ یِمن پٮ۪ٹھ نٲزِل کرٕ ہا یہِ قرآن مقدس۔ کُس قرآن مقدس؟ یُس درٛاو از زبانِ درفشانِ محمد رسول اللہ۔ اللہ علیہ وسلم۔ اے، وٕچھان چھُو نا ژٕ صحابہٕ صٲبن کیٛاہ گوٚو؟ تِم کۭتیٛاہ سخت دِل ٲسۍ، زِندَے ٲسۍ کورٮ۪ن دفناوان۔ پتہٕ ییٚلہِ یِمن پیغام دِنہٕ آو قرآن مجید کِس صوٗرتس منٛز، حدیث کِس صوٗرتس منٛز، یِہِنٛدۍ دِل گٔے پانہٕ ؤنۍ ییٖتۍ موم۔ اللہ تعالیٰ ہن ووٚن سورہ فتحس منٛز اورَے، رحماء بینہم۔ اوٚتس تام ٲسۍ یِم قتل و غارت گری سۭتۍ لٔگۍمٕتۍ، لیکن ییٚلہِ قرآن یِمن نٲزِل آو کرنہٕ بذریعہ حضرت جبریل امین علیہ السلام، بر شان رسول عربی، صلی اللہ علیہ وسلم۔ یِم گٔے پانہٕ ؤنۍ رحماء بینہم، یِم بنے رحم دِل پانہٕ ؤنۍ۔ تٔتھۍ فرمو حضرت بابا خلیل مسکین بنیوٗنی رحمت اللہ علیہ۔ أتھۍ پٮ۪ٹھ کرٕ بہٕ آز اختتام۔ اَتھ چھُ لگہِ ٹایم، بہٕ کیٛاہ کرٕ؟ وقت چھُ کم۔ فرمووُن، خواند قرآن چون نہ مردی خودی۔ ہے، ییٚلہِ یہِ قرآن پوٚرُتھ، ییٚلہِ ژےٚ یہِ بوٗزُتھ، ژےٚ کیٛاہ گوٚیی؟ ژٕ کیٛازِ موٗدُکھ نہٕ؟ کٲشِر پٲٹھۍ ووٚن نا علمدارن، قرآن پران یہِ چھُ تٔتھۍ شرح۔ خواند قرآن چون خاکستر شدی۔ قرآن پران گوٚے نہ سوٗر۔ زندہ چون ماندی اگر خواندی قرآن۔ ژٕ کِتھ پٲٹھۍ روٗدُکھ زندہ اگر قرآن پوٚرُتھ؟ کافت منصور حلاج از خوف عام۔ خواند قرآن چون تو بے غم ماندی، تاکہ زور راہ تو دیدہ دیوے رندی۔ آن کسان خواندند قرآن روز و شب، اشک باریدند از شور و شغف، استخوان از گریه گریه چاک چاک، از کمال ہیبت یزدان پاک۔ علمدارن ووٚن کٲشِر پٲٹھۍ۔ رحمت اللہ۔ اللہ۔ یہِ چھُنا علمدار سٕنٛدۍ غلام۔ أسۍ کون کرو زیادٕ بیان؟ علمدار سُنٛدُے کرو نا۔ یۄس أمۍ وَتھ اَسہِ ہٲومٕژ چھِ، سۄ وَتھ کرو أسۍ اختیار۔ دوٚپُن، قرآن پران، تۄہہِ چھُ سارنٕے یاد، ؤنِو سٲری۔ قرآن پران، قرآن پران گوٚے نو سوٗر۔ قرآن پران زِندٕ کیٛاہ تہٕ؟ قرآن پران روٗد منصوٗر۔ قرآن پران کِتھ بے غم روٗدُکھ۔ یامت پھوٚرُے عقلہِ ژوٗر۔ یِمو پوٚر قرآن، تِمو شب روزٕ ووٚدُکھ ودا ودا کوٚر۔ أڑجن سوٗر، أڑجن سوٗر، أڑجن سوٗر۔ استخوان از گریه گریه چاک چاک۔ اُستخان گٔے أڈجہِ۔ یِمن گوٚو چاک، پھٕچکھ، از کمالِ ہیبتِ یزدانِ پاک۔ یہِ قرآنِ مجیٖد ییٚلہِ نٲزِل گوٚو، یِمن گوٚو سوختہٕ تہٕ سوٗر یِمن دِلن، یِمن صحابہٕ صٲبن۔ اَتی ٲسۍ بوزان از زبانِ درفشانِ حضرت رسولِ کریم صلی اللہ علیہ وسلم تِم چیٖز، ییٚمہِ سۭتۍ یِہِنٛدۍ دِل نرم تہٕ موم گژھان ٲسۍ۔ آز چھِ أسۍ اہلِ علم، تۄہہِ چھا مےٚ کُن توجہ؟ آز چھِنہ اہلِ علم، زانن وٲلۍ چھا سٲری؟ Social media through, print media through, کِتابو تھرٛوٗ، سکوٗل، کالج، یونیورسٹی، باقٕے چیٖز، ہاں، اَمہِ تھرٛوٗ چھِ سٲری پٔرۍمٕتۍ لیکھمٕتۍ۔ مگر یِمن سارنٕے گُمنڈ پننہِ جایہِ۔ مےٚ دیٖزیو معٲفی یہِ کتھ وننس۔ سلام چھُ آسان وُنہِ پھِرنَے، پٔرۍمٕتۍ لیکھمٕتۍ چھِ آسان ژٔلمٕتۍ۔ کیوں حض؟ اَسہِ ہے سٲرٕے پتہ۔ وَلہٕ ژیٖری پَہَن گژھو جُمعہ پَرنہِ، کیوں اَسہِ ہے سٲرٕے پَتہ۔ علمدارن ووٚن أتھۍ، دوٚپُن، علم پٔرِتھ زونُکھ أسۍ گٔے ویٚٹھی۔ علم پٔرِتھ زونُکھ أسۍ گٔے ویٚٹھی۔ تِم ویٚٹھۍ گۄگل ٹیٚٹھی گٔے۔ علمدارن کیٛاہ ووٚن؟ تِم ویٚٹھۍ گۄگل ٹیٚٹھی گٔے۔ یِم ماتم ہٮ۪تھ اَنٛد وَن بیٖٹھی، تِمے تالہٕ ٲسۍ تہٕ پیٚٹھی گٔے۔ تِمے تالہٕ ٲسۍ تہٕ پیٚٹھی گٔے۔ تیٚلہِ کیٛاہ کرو؟ فرماو حضرت رسول کریم صلی اللہ علیہ وسلم۔ افضل العبادات تلاوت القرآن۔ قرآن مجید پرُن چھُ عباداتو منٛز افضل ترین عبادت۔ اَسہِ منٛز چھا کانٛہہ قرآن پران؟ انشاءاللہ سٲری۔ اَسہِ ییٖتیو منٛز آسہِ نفرو ژورو پانٛژو 10 مُشکِلی سان صُبحٲے قرآنِ مجیٖد کھُلومُت۔ نتہٕ چھِ أسۍ سٲری صُبحٲے نِندرِ وۄتھان، گۄڈٕ کیٛاہ کھُلاوان؟ موبایل۔ قرآنِ مجیٖد چھِنہٕ کھُلاوان۔ صُبحٲے چھِنہٕ أسۍ سوٗرٕ ژور پران کینٛہہ، رکوع پران، زٕ رکوع، ترٛےٚ رکوع پران، اکھ آیت نہٕ پران۔ اگر مولوی صٲب تھوڑا زیٖٹھ پہن قرأت پرِ، پٔتۍ کِنۍ گژھان، ژیر حض گوٚو۔ مےٚ حض چھُ یہِ کامہِ گژھُن۔ مےٚ دیٖزیو یِم کَتھٕ وَننَس معٲفی، کیٛازِ یہِ چھُنہ أسی۔ اَسہِ چھُ تۄہہِ وَنُن، تُہۍ ؤنِو اَسہِ۔ لہذا یِمَن چیٖزَن پٮ۪ٹھ کٔرِو تُہۍ حض یہِ۔ صُبحٲے ؤتھِتھ کٔرِو گۄڈٕنٮ۪تھ قرآنِ مجیٖد تِلاوت۔ زٕے زٕے آیت کٔرِو گۄڈٕنِکٮ۪ن دۄہَن، ییٖتِس کالَس تۄہہِ عادت گژھِ۔ ییٖتِس کالَس تۄہہِ عادت، پَتہٕ ییٚمہِ ساتہٕ وارٕ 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 بَڑِ شوق، شوق، شوق بَڑِ، پَتہٕ پٔرِو 10 آیت، 20 آیت، پَتہٕ پٔرِو زٕ رکوع، ژور رکوع، پانٛژھ رکوع، پَتہٕ پٔرِو اَکھ اَکھ سِپارٕ۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَکھ چھُ ثواب، چھُ ثواب۔ ثوابٕکۍ طلبگار چھِ ثوابَس پَتہٕ پَتہٕ۔ نٔے، اَسہِ چھُ قرآنِ مجیٖدٕچ گوٗنٛج وٕچھِنۍ، یہِ کیٛاہ چھُ وَنان اَسہِ۔ تِم مطالبات یِم اَسہِ حضرت رسول کریم صلی اللہ علیہ وسلم فرمو گۄڈٕنِچ، یۄس مےٚ آز نصیحت کٔر یَتھ حدیثس منٛز، فرمو، چشم تھٲیزیو پاک۔ کیٛاہ تھٲیزیو؟ پاک۔ چلو ؤنِو۔ پاک۔ چشم پاک۔ دوٚیِم، اللہ تعالیٰ سٕنٛدِس بٲگرٲومٕتِس پٮ۪ٹھ کٔرۍزیو شُکر ادا۔ کٔژ گٔے؟ زٕ۔ زٕ چیٖز۔ ترٛیٚیِم، ہمسایَس سۭتۍ کٔرۍزیو رُت سلوٗک۔ رُت سلوٗک۔ کٔژ گٔے؟ ترٛےٚ۔ ژوٗرِم۔ ؤنِو۔ وُنہِ حض چھُ أنٛدرٕے منٛزٕے، مگر نٮ۪بر درٛایو توتہِ گٔے کَتھا۔ وُنہِ چھِ أسۍ منٛزٕے منٛزٕے۔ یہِ پننہِ خٲطرٕ پسنٛد کرکھ، تہِ کرکھ بیٚیہِ سٕنٛدِ خٲطرٕ۔ تہِ کر پننِس ہمسایہِ سٕنٛدِ خٲطرٕ تہِ پسنٛد۔ تۄہہِ منٛز کُس یژھان، بس ٲخری کتھ، تۄہہِ منٛز کُس یژھان میون نیٚچوٗ گوٚژھ ڈرگ ایڈِکٹ بنُن، چرسی بنُن، شرٲبۍ بنُن، زٲنی بنُن، خراب گژھُن؟ یژھان چھا کانٛہہ؟ نہ۔ ہمسایہِ ہٕنٛدۍ کیٛازِ کٔرِو خراب؟ أسی کٔرۍ نا؟ اَسی کٔرۍ نا؟ مسجد کن ٹاٹھ ژٹان۔ ٹھیٖک۔ یا تہٕ کٔرِو سیوٚد اعلانیہ، نہ سا أسۍ چھِنہٕ مُسلمان۔ نتہٕ ترٛٲیِو یِم چیٖز، مہربٲنی کٔرِتھ۔ مہربٲنی کٔرِتھ۔ اسلام کوٚر بدنام اَسہِ مُسلمانن۔ اور اکھ اوترٕ اوس اکھ ہیوٚنٛد ونان، دوٚپُن، بہٕ ہسا چھُس اسلامٕے سۭتۍ مُتٲثر، مُسلمانو سۭتۍ چھُس نہٕ مُتٲثر کینٛہہ، کیٛازِ یِمن ہُنٛد کریکٹر تہٕ کردار چھُ ذلیل، خوار، دربدر تہٕ ذلیل چھِ یِمے یٲتۍ۔ اَسہِ فرمایو گۄڈے رسول کریم صلی اللہ علیہ وسلم، ہے، متا آس اکھ أکۍ سٕنٛدِس مُصیبتس پٮ۪ٹھ خۄش گژھان۔ آز پوٚر نا یِہوٚے یوت حدیث، متا آس نہٕ کٲنٛسہِ ہٕنٛدِس مُصیبتس پٮ۪ٹھ خۄش گژھان۔ ہے، یہِ مُصیبت آس نہٕ زانان پنُن مُصیبت۔ اگر کٲنٛسہِ ہُنٛد بچہِ خراب گوٚو، زانان ٲسۍ یہِ گوٚو پنُن بچہِ خراب۔ اتھ پٮ۪ٹھ تُل کتھ۔ بہٕ ییٚلہِ تُلان کتھ، ژٕ کیٛازِ نہٕ تُلان؟ ہمسایہِ لحاظ چھُ یا؟ ہمسایہِ لحاظس منٛزٕے بننَے جہنم۔ یاد رکھنا، بہٕ چھُسے ذمہٕ دار ممبر پٮ۪ٹھ ونان۔ ییٖتِس کالس نہٕ أسۍ سٲری مُسلمان اتھ کتھِ پٮ۪ٹھ مُتفق گژھو کہِ یِتھ پٲٹھۍ میون خانہٕ گژھِ آباد، تِتھے پٲٹھۍ گژھِ میٲنِس ہمسایہِ سُنٛد خانہٕ تہِ آباد گژھُن۔ ییٖتِس کالس چھُ، تیٚلہِ چھِ أسۍ مُسلمان۔ اگر اَسہِ دوٚپ، بہٕ گوٚژھُس آباد گژھُن، ہمسایہِ گوٚژھُم گژھُن برباد، وٲران گوٚژھ گژھُن، زٲنۍزیو، میانہِ نٮ۪ماز لگن نہٕ خۄدایس رسوٗلس۔ لگنا؟ لگنا؟ کرو از عہد۔ کرو از عہد ییٚتی اللہ تعالیٰ سٕنٛدِس گرس منٛز۔ دوٚپُس، پروردگارا، یوٗتاہ اَسہِ چلہِ، قدمہِ، قلمہِ، سخنہِ، درہمہِ، ییٚمہِ آیہِ تہِ چلہِ، تَمہِ آیہِ کرو أسۍ کنٹرول کرنٕچ کوٗشِش، پنٕنۍ سوسایٹی کرون صاف۔ انشاءاللہ۔ کروا کوٗشِش؟ انشاءاللہ۔ یِہوٚے ٲس وۄنۍ، تِمے آسہٕ کامہِ ما چھِ؟ یِم چھِ جنرل پبلک چہِ تِم کامہِ، یِم زن ضروٗری تہٕ لٲزِم چھِ اَسہِ۔ کٲنٛسہِ ہٕنٛز کوٗر چھِ آمٕژ، یہِ حظ یہِ روٗزِتھ گٔمٕژ، أمِس کیٛاہ کرو کوٗشِش؟ یہِ نکھٕ۔ اگر کانٛہہ غریٖب آسہِ، أمِس کرو مدد۔ أکیٛاہ آز چھُ اَسہِ یہِ جوان بٮ۪مار، پروردگار تس کر شفا۔ آمین۔ أمِس کرو مدد۔ پگاہ ما آسہِ، خۄدا رٔچھِن، خۄدا رٔچھِن، اَسہِ ما آسہِ کُنہِ ساتہٕ تکلیٖف؟ اللہ تعالیٰ بچٲیِن اَسہِ تکلیٖفو نِش۔ اَسہِ ما آسہِ کُنہِ ساتہٕ تکلیٖف؟ اَسہِ تہِ کرِ کانٛہہ مدد۔ ییٚلہِ أسۍ آز کٲنٛسہِ وَنو سیوٚد پتھ، پگاہ ما وَنہِ سٲنِس بچس تہِ سیوٚد پتھ۔ کروا انشاءاللہ عہد؟ کروا عہد؟ أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله۔ عبده ورسوله۔ توقع انشاءاللہ تۄہہِ سارنٕے مُسلمانن نِش، تُہۍ کٔرِو کوٗشِش، بہٕ تہِ چھُس تۄہہِ سۭتۍ انشاءاللہ۔ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک۔ وعظ چھِ أسۍ غلبہٕ بوزان، لیکن وۄنۍ دِیِن اللہ تعالیٰ عمل کرنُک توفیق۔ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔ سٲری وۄتھو تھوٚد، سلام کرو در خدمت حضرت رسول۔